کائناتُک ماہِ تابان، رحمتاً للعالمین۔ کائناتُک ماہِ تابان، رحمتاً للعالمین۔ جان کوتاہ جانہِ جانان، رحمتاً للعالمین۔ جان کوتاہ جانہِ جانان، رحمتاً للعالمین۔ یس نہٕ کینٛہہ چھُے نٲلۍ آسان، تس ولان تن ژوٗرِ پٲٹھۍ۔ یس نہٕ کینٛہہ چھُے نٲلۍ آسان، تس ولان تن ژوٗرِ پٲٹھۍ۔ زانٛہہ تہِ غٲرس ما چھُ باوان، رحمتاً للعالمین۔ جان کوتاہ جانہِ جانان، رحمتاً للعالمین۔ بۄچھِ ہتٮ۪ن کھیاوان تہٕ چاوان، پانہٕ روزان روزدار۔ بۄچھِ ہتٮ۪ن کھیاوان تہٕ چاوان، پانہٕ روزان روزدار۔ فاقگی ہُنٛد شکھ نہٕ پاوان، رحمتاً للعالمین۔ جان کوتاہ جانہِ جانان، رحمتاً للعالمین۔ چھُے پٔژھِس آرام تھاوان، کھرکہٕ وتھرُن چھُس کران۔ چھُے پٔژھِس آرام تھاوان، کھرکہٕ وتھرُن چھُس کران۔ پانہٕ میٚژِ پیٚٹھ ڈاپھ تراوان، رحمتاً للعالمین۔ جان کوتاہ جانہِ جانان، رحمتاً للعالمین۔ صلی اللہ تعالیٰ علیہ وسلم۔ تمام تعریف و تمجید، بزرگی تہٕ برتری تس معبودِ برحقس کُن سزاوار، ییٚمۍ زن اسہِ بیٚیہِ اکہِ پھِرِ یتھ مسجد پاکس منٛز جمع گژھنُک توفیق دیُت۔ اور امہِ پتہٕ بے شمار درود و سلام جناب احمد مجتبیٰ خاتم النبیین رحمتاً للعالمین حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وسلم۔ اللہ تعالیٰ سُنٛد چھُ سٮ۪ٹھاہ احسان تہٕ کرم کہِ تٔمۍ کٔرۍ أسۍ مُسلمان گرن منٛز پٲدٕ اور امہِ پتہٕ بنٲیِن اُمتی جناب حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وسلم۔ انسان ییٚلہِ یتھ دُنیاہس منٛز یِوان چھُ، اتہِ پٮ۪ٹھ مرنہٕ کِس دمس تام چھُ أمِس انسانس اللہ تعالیٰ مہلت دِوان، ٹائم چھُس دِوان اور اکھ امتحان چھُس کران۔ یہِ ٹائم، یہِ مہلت تہٕ یہِ امتحان، یِہوٚے چھِ زندگی۔ أتھۍ ٹائمس منٛز، أتھۍ امتحانس منٛز چھِ أمِس انسانس تیٲری پٮ۪وان کرٕنۍ، سامان چھُس پٮ۪وان تیار کرُن، تاکہِ یہِ انسان یہِ بنہِ جنتُک حقدار۔ اور اگر أمۍ انسانن اتھ ٹائمس دوران، اتھ امتحانس منٛز پنُن پان دیُت پیش کٔرِتھ فرما بردار از دربارِ حضرت اللہ جل شانہ، یہِ انسان گوٚو کامیاب، أمۍ انسانن زیوٗن جنت، أمۍ انسانن زیٖنۍ ابداً ابدا زندگی، أمۍ انسانن زیٖنۍ سۄ زندگی یۄس نہٕ زانٛہہ ختم گژھِ، أمۍ انسانن زیٖنۍ سۄ زندگی یۄس موتہٕ نِش پاک آسہِ، یۄس بُجرٕ نِش پاک آسہِ، یۄس غمو تہٕ تکلیفو نِش پاک آسہِ، یۄس پریشٲنیو نِش پاک آسہِ۔ ہر کُنہِ طرفہٕ آسہِ أمِس آرامٕے آرام۔ گویا یہِ انسان فرما بردار درٛاو نہٕ کینٛہہ از دربارِ حضرت اللہ جل شانہ۔ گویا أمۍ انسانن گُزٲر یہِ زندگی غفلتس منٛز۔ گویا أمۍ انسانن کٔر بے وفٲیی پننِس پروردگارس سۭتۍ۔ أمۍ سُنٛد ٹھکانہٕ آسہِ جہنم۔ یہِ یی الگ کڑنہٕ روزِ محشرس منٛز۔ أمِس انسانس متعلق فرماوان پروردگار، يعرف المجرمون بسيماهم فيؤخذ بالنواصي والأقدام، یعنی انسان یی دوٗرے روزِ محشرس منٛز پرٛزناونہٕ۔ اور أمۍ سٕنٛدِ خٲطرٕ کیٛاہ آسہِ تیار؟ أمۍ سٕنٛدِ خٲطرٕ آسہِ جہنمُک عذاب تیار۔ اور أمِس یی وننہٕ، هذه جهنم التي يكذب بها المجرمون۔ اے بدبخت انسان، اے بدقسمت انسان، اے جہنم کہِ حقدار، یِہوٚے چھُ سُہ جہنم یُس زن ژٕ جُٹلاوان اوسُکھ دُنیاہس منٛز، یِہوٚے چھُ سُہ جہنم یُس زن ژےٚ مُشرووُتھ دُنیاہس منٛز۔ اور أمۍ سٕنٛدِ خٲطرٕ کیٛاہ آسہِ تیار؟ يطوفون بينها وبين حميم آن۔ کیٛاہ آسہِ أمۍ سٕنٛدِ خٲطرٕ تیار؟ أمۍ سٕنٛدِ خٲطرٕ آسہِ جہنم تیار، أمۍ سٕنٛدِ خٲطرٕ آسہِ گرٛٮ۪کوُن آب تیار، اور یی أتھۍ گرٛٮ۪کوٕنِس آبس منٛز ترٛاونہٕ، اور أمۍ سُنٛد جسم یی أتھۍ گرٛٮ۪کوٕنِس آبس منٛز ترٛاونہٕ، ییٚمہِ چو گرٛٮ۪کو سۭتۍ آسہِ أمۍ سٕنٛدِس جسمس ہورٕ یورٕ گژھان۔ اور کم کھۄتہٕ کم عذاب کیٛاہ آسہِ روزِ محشرس منٛز؟ ساروی کھۄتہٕ لۄکُٹ عذاب کیٛاہ آسہِ روزِ محشرس منٛز؟ فرماوان تُہُنٛد تہٕ میون غمخوار جناب حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وسلم کہ کم کھۄتہٕ کم عذاب آسہِ أکِس انسانس روزِ محشرس منٛز، أمِس یی نارو بوٹھ لاگنہٕ، ییٚمہِ کہِ تزرٕ سۭتۍ أمۍ سٕنٛدِس جسمس گرٛٮ۪کھ لگہِ اور أمۍ سٕنٛز مٮ۪نٛگہٕ یِن پتھر لاینہٕ اور یِم پیٚیَن زٔمیٖنس پٮ۪ٹھ۔ اَمے گژھِ بار بار پروردگارس منٛگُن، اللهم أجرني من النار، اللهم أجرني من النار، اللهم أجرني من النار۔ اے پروردگار، اَسہِ بچاو جہنم کہِ نارٕ نِش۔ بیٚیہِ سایڈٕ آسن تِم خۄش قسمت انسان، یِمو یہِ زندگی آسہِ گُزٲرمٕژ بڑٕ نیک پٲٹھۍ، یِمو یہِ امتحان آسہِ پاس کوٚرمُت، یِمو یہِ پنٕنۍ زندگی آسہِ فرمانبردار پیش دِژمٕژ کٔرِتھ از دربارِ حضرت اللہ جل شانہ۔ یِمن انسانن، یِم آسن تِمے انسان، یِم زن دوران دوران آسن مسجد پاکس منٛز واتان، ییٚلہِ زن یِہنٛدٮ۪ن کنن آسہِ آواز گژھان، حي على الصلاة۔ پروردگار اسہِ تہِ کٔرِ یِمنٕے انسانن منٛز شٲمِل۔ اور یِمن انسانن متعلق کیٛاہ فرماوان پروردگار؟ ولمن خاف مقام ربه جنتان۔ یِم ہسا چھِ تِمے انسان، یِم زن دُنیاہس منٛز کھوژان ٲسۍ اللہ تعالیٰ ہس خلاف گژھنہٕ نِش۔ اور یِہنٛدِ خٲطرٕ کیٛاہ آسہِ؟ یِہنٛدِ خٲطرٕ آسن جنتٕکۍ باغ، یِہنٛدِ خٲطرٕ آسن قٕسمہٕ قٕسمہٕ مٮ۪وٕ، یِہنٛدِ خٲطرٕ آسن قٕسمہٕ قٕسمہٕ نعمت۔ اور یِہنٛدِ خٲطرٕ کیٛاہ آسہِ؟ فيهن قاصرات الطرف لم يطمثهن إنس قبلهم ولا جان۔ اور یِمن دی اکھ بوٚڑ بار انعام اکھ پروردگار روزِ محشرس منٛز۔ یِمن دی جنتس منٛز اکھ بوٚڑ بار انعام پروردگار۔ یہِ انعام کیٛاہ آسہِ؟ یِم آسن جنتٕچ حورٕ۔ اور یِم حورٕ کۭژاہ خوٗبصوٗرت آسن۔ یِم آسن نہٕ یِم زن دُنیہٕچ مستوٗرات چھِ یِہنٛدۍ پٲٹھۍ کینٛہہ۔ یِہنٛز خوٗبصوٗرتی آسہِ بُلند تہٕ بالا۔ فرماوان حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وسلم، یِمن حورن آسہِ ییٖژاہ خوٗبصوٗرتی، یِم آسن ییٖژاہ حسیٖن و جمیٖل کہ اگر یِم اکھ نظر ترٛاون زٔمیٖنس کُن، زٔمیٖن پٮ۪ٹھ آسمان تام یُس تہِ کانٛہہ چیٖز چھُ، تمام گژھِ روشن۔ اور یِمے خۄش قسمت انسان، یِمے جنتی انسان، یِم کرن سوال۔ سوال کٕمن کرن؟ یِم کرن یِمنٕے بدبخت انسانن سوال، یِم کرن یِمنٕے بدقسمت انسانن سوال، یِمو زن پننِس مقدرس آسہِ لیوٚکھمُت جہنمُک نار۔ کیٛاہ سوال کرن یِم؟ سورۃ المدثر آیت نمبر 23، 24 منٛز فرماوان۔ کیٛاہ سوال کرن یِمن؟ ما سلککم فی سقر، ما سلککم فی سقر۔ اے بدقسمت انسانو، اے جہنم کہِ حقدارو، کٔمۍ چیٖزن واتنٲیوٕ تُہۍ یتھ انجامس؟ کٔمۍ چیٖزن واتنٲیوٕ تُہۍ جہنم کِس عذابس؟ یِم دِین واپس جواب، قال لم نک من المصلین، قال لم نک من المصلین۔ أسۍ ٲسۍ نہٕ نماز پران کینٛہہ، أسۍ ٲسۍ نہٕ نماز پران کینٛہہ۔ مؤذن اوس اذان دِوان، سانٮ۪ن کانن تہِ ٲس واتان آواز، حی علی الصلاۃ، مگر أسۍ ٲسۍ دُنیاہس سۭتۍ مست، أسۍ ٲسۍ کاروبارس سۭتۍ مست، أسۍ ٲسۍ نوکری سۭتۍ مست، أسۍ ٲسۍ فیشنس سۭتۍ مست، أسۍ ٲسۍ اللہ رب العزت سٕنٛدِ نافرمٲنی سۭتۍ مست۔ افسوس، اللہ تعالیٰ سٕنٛز نافرمٲنی کٔر۔ افسوس، اللہ تعالیٰ سُنٛد حُکم أنۍ نہٕ بجا۔ مسلمانو، با ایمانو، پننِس پانس ہیٚیِو سام، دٮ۪ماغس دِیِو زور اور سوٗنٛچِو، اکھ نارٕ تٮ۪مبٕر چھِنہٕ أسۍ پننِس جسمس پٮ۪ٹھ برداشت ہٮ۪کان کٔرِتھ کینٛہہ، اکھ أکِس معموٗلی کیٚمۍ سٕنٛز ٹۄپھ چھِنہٕ أسۍ ہٮ۪کان برداشت کٔرِتھ کینٛہہ۔ اَسہِ بنوو الگ سیکٹ اکھ، الگ فرقہ اکھ بنوو اَسہِ دیٖنس۔ معاف کٔرۍزیو اگر بُرٕ لگہِ، أسۍ چھِ خٲلی جمعہ دۄہ یِوان نٮ۪ماز پرنہِ۔ دوران دوران چھِ أسۍ مسجد پاکس منٛز واتان کہِ جمعہ نماز کرو ادا۔ ہے، جمعہ دۄہ چھُس نہٕ بہٕ کامہِ گژھان کینٛہہ، ہے، جمعہ دۄہ چھُس بہٕ چھُٹی کران۔ کیٛاہ اللہ تعالیٰ چھا خٲلی جمعہ دۄہ رزق دِوان؟ کیٛاہ اللہ تعالیٰ چھا اَسہِ خٲلی جمعہ دۄہ کھوژُن؟ کیٛاہ باقین دۄہن چھےٚ نماز معاف؟ کیٛاہ جمعہ دۄہٕے ہوت چھےٚ نماز پرٕنۍ؟ کیٛاہ کربلا کیو شہیدو ترٛایایا نماز؟ جنگس دوران تہِ پٔر نہ تِمو نماز۔ پیغام دِتُکھ اُمتس کہِ نماز چھنہٕ کُنہِ تہِ حالتس منٛز معاف، چاہے کۄس تہِ کٲم آسہِ، چاہے کٕم تہِ حالات آسن، نماز چھنہٕ معاف۔ کُس پیغام دِتُکھ؟ زیر خنجر بھی یہ پیغام سنایا ہم نے، تلوار کی دھاروں کے نیچے بھی سر جھکایا ہم نے۔ مسلمانو، با ایمانو، شراب چیوٚن چھِ أسۍ ساروٕے کھۄتہٕ بوٚڑ بارٕ گۄناہ سمجھان، زنا چھِ أسۍ بوٚڑ بارٕ گۄناہ سمجھان، رشوت خوری چھِ أسۍ بوٚڑ بارٕ گۄناہ سمجھان، قتل کرُن چھِ أسۍ بوٚڑ بارٕ گۄناہ سمجھان، مگر امہِ کھۄتہٕ بوٚڑ گۄناہ چھُ یُس جان بوٗجھ کر نماز ترٛایہِ، یُس جان بوٗجھ کر اکھ نماز ترٛایہِ، امہِ کھۄتہٕ بوٚڑ گۄناہ کوٚرُن۔ قبرستانن کُن ترٲیِو نظر، وٕچھِو کۭتیاہ چھِ زیرِ زمیٖن، کۭتیاہ آسن وٕنکٮ۪ن اللہ تعالیٰ ہس ونان، رب ارجعون، رب ارجعون، رب ارجعون۔ اے پروردگارا، اسہِ ترٛاو بیٚیہِ اکہِ لٹہِ زمیٖنس پٮ۪ٹھ واپس، أسۍ کرو چٲنۍ فرما بردٲری، اسہِ ترٛاو بیٚیہِ اکہِ لٹہِ واپس، أسۍ دِمو پنُن پان فرما بردار پیش کٔرِتھ۔ مگر یہِ ٹایم، یہِ مہلت، یہِ زندگی چھنہٕ بار بار میلان کینٛہہ۔ فرماوان تُہُنٛد تہٕ میون غمخوار، سانٮ۪ن چشمن ہُنٛد قرار، جناب حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وسلم۔ بے نمٲزِس یِیَن قٕسمہٕ قٕسمہٕ سزا دِنہٕ۔ اور گۄڈٕنیتھ یِیَن أمِس دُنیاہَس منٛزٕے کینٛہہ سزا دِنہٕ۔ یِم کٕم سزا آسن؟ گۄڈٕنیتھ یِیَن أمِس دُنیاہَس منٛز پانٛژھ سزا دِنہٕ۔ گۄڈٕنیُک سزا آسہِ یِتھ پٲٹھۍ کہِ اللہ تعالیٰ کرِ أمۍ سٕنٛز عمر کم، اللہ تعالیٰ کرِ أمۍ سٕنٛدِ عمرِ منٛز برکت ختم۔ اور بیٛاکھ سزا کیٛاہ دِیہِ یِمن اللہ تعالیٰ؟ یُس زن یہِ بے نمٲزۍ آسہِ، أمۍ سٕنٛدِس بٕتھِس پٮ۪ٹھ کرِ اللہ تعالیٰ پننٮ۪ن نیک بندن ہٕنٛز نِشٲنی ختم، ییٚمہِ سۭتۍ زن یہِ روزِ محشرس منٛز پرٛزناونہٕ یی ہے۔ اور بیٛاکھ سزا کیٛاہ دِیَس؟ کُنے عملہِ ہُنٛد ثواب دی نہٕ أمِس اللہ تعالیٰ، چاہے کۭژاہ تہِ نیکی آسن أمۍ کَرِمٕژ، روزٕ آسن دَرِمٕژ، حج آسن کوٚرمُت، زکوٰۃ تہِ آسن ادا کوٚرمُت، مگر نماز آسن نہٕ پٔرمٕژ۔ اگر نہٕ نماز آسن پٔرمٕژ، یِم سارے عملہٕ گژھن أمۍ سٕنٛز ضایع، کُنے عملہِ ہُنٛد اجر دِیَس نہٕ اللہ تعالیٰ۔ اور بیٚیہِ کیٛاہ سزا دِیَس؟ أمۍ سٕنٛز کٕہٕنۍ تہِ دُعا واتہِ نہٕ عرشس تام۔ نیک بندن ہُنٛد دُعا آسہِ نہٕ أمۍ سٕنٛدِ خٲطرٕ کینٛہہ۔ اور موتہٕ وِزِ یِنس ترٛےٚ سزا دِنہٕ۔ کۄم ترٛےٚ سزا یِنس دِنہٕ؟ یہِ مرِ ذلیل خوار گٔژھِتھ، یہِ مرِ ذلیل خوار گٔژھِتھ۔ اور بیٚیہِ کیٛاہ سزا دِیَس؟ یہِ مرِ بۄچھِ ہوٚت، یہِ مرِ بۄچھِ ہوٚت۔ اور بیٚیہِ کیٛاہ سزا دِیَس؟ یہِ مرِ تریشہِ ہوٚت۔ چاہے کۭژاہ تہِ تریش چیٚیہِ اَمہِ ساتہٕ، چاہے پوٗرٕ سمندرٕچ تریش تہِ چیٚیہِ اَمہِ ساتہٕ، مگر یہِ تریش ژَلٮ۪س نہٕ کینٛہہ، تَمہِ پتہٕ تہِ مرِ یہِ تریشہِ ہوٚت۔ اور اَمہِ پتہٕ یِیَن أمِس قبرِ منٛز بیٚیہِ ترٛےٚ سزا دِنہٕ۔ گۄڈٕنیُک سزا آسٮ۪س، أمۍ سٕنٛز قبر یی ییٖژاہ تنگ کرنہٕ، ییٖژاہ یی یہِ تنگ کرنہٕ کہِ دٔچھِنۍ لڑکٲنۍ یۄس زن أمِس انسان سٕنٛز آسہِ، یہِ رلہِ کھوورِ لڑکانہِ سۭتۍ۔ اور اَمہِ پتہٕ کیٛاہ یی أمِس سزا دِنہٕ؟ أمِس یی نارو بستر قبرِ منٛز بچھاونہٕ، یتھ پٮ۪ٹھ زن أمِس دۄہس راتس آسہِ پھیُر یِوان دِنہٕ۔ اور اَمہِ پتہٕ کیٛاہ سزا یِیَس دِنہٕ؟ اکھ بوٚڑ بار سرُپھ یی أمۍ سٕنٛزِ قبرِ منٛز ترٛاونہٕ۔ یہِ آسہِ نہٕ دُنیاہُک سرُپھ کینٛہہ، أمۍ سٕنٛز أچھ آسن نارو، أمۍ سُنٛد نَم آسن شِشتٕروٗ۔ اگر یہِ اکھ ٹۄپھ أمِس انسانس دِیہِ، 70 گز وسہِ زمیٖنس تل۔ اور روزِ محشرس منٛز تہِ یِیَن أمِس ترٛےٚ سزا دِنہٕ۔ گۄڈٕنیُک سزا، أمِس پٮ۪ٹھ یی سخت حساب کرنہٕ۔ اللہ تعالیٰ سٕنٛز ناراضگی گژھِ أمِس پٮ۪ٹھ ظٲہِر اور یی جہنمس منٛز دٲخل کرنہٕ۔ معراج چہِ رٲژ منٛز کیٛاہ وٕچھن تُہُنٛد تہٕ میون غمخوار، سانٮ۪ن چشمن ہُنٛد گاش، جناب حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وسلم۔ اکھ شخص آسن ڈاپھ ترٲیِتھ، أمِس آسن شاندس پٮ۪ٹھ بیٛاکھ شخص اکھ، ییٚمِس زن اتھس منٛز بٔڑ بار کٔنۍ آسن، اور یہِ شخص کران کٲم، یُس یہِ ڈاپھ ترٲیِتھ چھُ آسان، یہِ چھُ أمِس امے بجہِ کنہِ سۭتۍ یہِ کلہٕ ژیٹان۔ اور ییٚلہِ مۄکلاوان چھِ أمِس یہِ کلہٕ ژیٖٹِتھ، یہِ کلہٕ چھُ بیٚیہِ واپس پننہِ پوزیشن پٮ۪ٹھ یِوان، یہِ کلہٕ چھُ بیٚیہِ واپس ٹھیٖک گژھان۔ اور امہِ پتہٕ کیٛاہ چھُ کران یہِ شخص کٲم؟ یہِ چھُ یہِ کٔنۍ بیٚیہِ تُلان اور یہِ چھُ واپس بیٚیہِ أمۍ سُنٛد یہِ کلہٕ ژیٹان اور یہِ چھُ أمِس بار بار یہِ سزا دِوان۔ فرماوان حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وسلم فرشتن، أمِس اِنسانس کیٛاہ غلطی چھِ؟ أمۍ کۄم گۄناہ چھِ کٔرمٕتۍ کہِ أمِس چھُ یوٗتاہ دردناک عذاب دِوان یِنہٕ؟ فرشتہٕ کرن بیان، یہِ حض اوس سُے اِنسان، ییٚمۍ زن قرآن پاک پوٚرمُت اوس، قرآن پاک ہیٚچھمُت اوس، مگر پتہٕ ترٛووُن دُنیاہس منٛز، پتہٕ مٔشرووُن۔ اور بیٚیہِ کیٛاہ اوس کران؟ یہِ اوس نہٕ فرض نماز ادا کران کینٛہہ، یہِ اوس تمہِ ساتہٕ شۄنٛگان۔ یہِ آسہِ سُے نوجوان، یہِ آسہِ سُے شخص، یُس نماز آسہِ بوزان، یُس سحر وقتن بوزان آسہِ حی علی الصلاۃ، مگر یہِ آسہِ کلہٕ پیٚٹھۍ لینٛف ژھٕنان، یہِ آسہِ نہٕ نمازِ وۄتھان کینٛہہ۔ مسلمانو، بھایی مانو، یاد تھٲیِو، نماز ترٲیِتھ گژھِ نہٕ کُنہِ تہِ چیٖزٕ سۭتۍ تُہنٛدِس کاروبارس منٛز برکت۔ نماز ترٲیِتھ گژھِ نہٕ کُنہِ تہِ چیٖزٕ سۭتۍ تُہنٛدِس رزقس منٛز برکت۔ رزق دِنہٕ وول چھُ اللہ تعالیٰ۔ پننِس کاربارس پتہٕ پتہٕ مہ ژھٕنِو نماز ترٲیِتھ، پننہِ نوکری پتہٕ پتہٕ مہ ژھٕنِو نماز ترٲیِتھ، پننہِ کامہِ پتہٕ پتہٕ مہ ژھٕنِو نماز ترٲیِتھ۔ رزقُک سبب، رزقُک ذمہٕ دار چھُ سُے اللہ رب العزت، ییٚمۍ سانہِ خٲطرٕ نماز کرِ فرض۔ سورۃ الہود آیت نمبر 6 منٛز اللہ تعالیٰ فرماوان، وما من دابة في الأرض إلا على الله رزقها۔ یعنی کٕہٕنۍ تہِ اِنسان چھُنہٕ سُہ زٔمیٖنَس پٮ۪ٹھ پَکَن وول، ییٚمہِ سٕنٛدِ رِزقُک ذِمہٕ دار نہٕ اللہ تعالیٰ پانہٕ چھُ۔ ییٚمۍ اِنسانَن پَنُن پان آسہِ فرما بردار پیش دیُتمُت کٔرِتھ از دربارِ حضرت اللہ جل شانہ، یُس نمازن ہُنٛد پابند آسہِ روٗدمُت، اللہ تعالیٰ بخشہِ أمِس عزت اور انعام دِیَس۔ کیٛاہ انعام دِیَس؟ گۄڈٕنیُک انعام، تنگی کرِ أمِس اللہ تعالیٰ دوٗر، أمۍ سٕنٛدِس رِزقس منٛز کرِ اللہ تعالیٰ تنگی دوٗر۔ اور بیٚیہِ کیٛاہ انعام دِیَس؟ قبرِ ہُنٛد عذاب کرِ اللہ تعالیٰ أمِس نِش دوٗر۔ اور بیٚیہِ کیٛاہ انعام یی أمِس دِنہٕ؟ نامہ اعمال یِیَس دٔچھنِس اَتھس منٛز دِنہٕ۔ اور بیٛاکھ انعام یی أمِس دِنہٕ، تیزی سان کرِ یہِ پُل صراط پار۔ اور حساب ورٲیی کرِ أمِس اللہ تعالیٰ جنتس منٛز دٲخل۔ پروردگار کٔرِن اَسہِ تہِ یِمنٕے اِنسانن منٛز شٲمِل۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ فرماوان کہ حضور پاک صلی اللہ علیہ وسلم ٲسۍ اَکہِ دۄہ پکان، ملاقات گوٚو صحابہ کرامن سۭتۍ رضوان اللہ تعالیٰ علیہم اجمعین۔ فرماوان حضور پاک صلی اللہ علیہ وسلم، اے صحابہ، تۄہہِ چھا پتہ اللہ تعالیٰ کیٛاہ چھُ فرماوان؟ ترٛیٚیہِ لٹہِ کران حضور پاک صلی اللہ علیہ وسلم بیان، اے صحابہ، تۄہہِ چھا پَے اللہ تعالیٰ کیٛاہ چھُ فرماوان؟ اے صحابہ، تۄہہِ چھا پَے اللہ تعالیٰ کیٛاہ چھُ فرماوان؟ صحابہ ونان واپس، اللہ تعالیٰ بہتر زانان اور تٔمۍ سُنٛد رسول صلی اللہ علیہ وسلم بہتر زانان۔ فرماوان حضور پاک صلی اللہ علیہ وسلم، اللہ تعالیٰ چھُ مےٚ فرماوان، یُس نماز پننٮ۪ن وقتن پٮ۪ٹھ کرِ ادا، یُس نماز پننِس ٹایمس پٮ۪ٹھ ادا آسہِ کران، سُہ کرن بہٕ جنتس منٛز دٲخل۔ اور یُس نماز قضا آسہِ کران، اور یُس نماز قضا آسہِ کران، یہِ چھُ مےٚ پانس تام، چاہے بہٕ أمِس معاف کرا یا بہٕ أمِس عذاب دِمہ۔ فرماوان تُہُنٛد تہٕ میون غمخوار، سانٮ۪ن چشمن ہُنٛد گاش، جناب حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وسلم۔ ییٚمِس نماز فوت گٔیہِ، گویا أمۍ سُنٛد اہل و عیال گوٚو تباہ و برباد، گویا أمۍ سُنٛد مال گوٚو تباہ و برباد۔ مسلمانو، با ایمانو، ہوشن منٛز یِیِو۔ وۄنۍ چھُ ٹائم، توبہٕ کٔرِو، معٲفی مٔنٛگِو پروردگارس، نماز پٔرِو پابندی سان، پنُن پان دِیِو فرما بردار پیش کٔرِتھ از دربارِ حضرت اللہ جل شانہ۔ بے شک چھُ اللہ تعالیٰ غفور الرحیم۔ مسلمانو، با ایمانو، ہوشن منٛز یِیِو۔ یہِ زندگی چھنہٕ ہمیشہِ خٲطرٕ روزن واجِنۍ کینٛہہ۔ اتھ جوٲنی چھُ زوال۔ یہِ چھنہٕ ہمیشہِ خٲطرٕ روزن واجِنۍ کینٛہہ۔ یہِ چھِ ختم گژھن واجِنۍ۔ یہِ دُنیا چھُ آزمٲیشہِ ہُنٛد گرٕ۔ یہِ چھُ اکھ دھوکہٕ۔ مہ یِیِو اتھ دھوکس منٛز۔ کیٛاہ فرماوان اللہ تعالیٰ؟ وما الحياة الدنيا إلا متاع الغرور۔ وما الحياة الدنيا إلا متاع الغرور۔ یہِ دُنیاہٕچ زندگی چھِ خٲلی دھوکُک سامان۔ یہِ زندگی چھِ خٲلی دھوکُک سامان۔ وۄنۍ چھُ وقت، کٔرِو توبہٕ، پٔرِو نماز پابندی سان، کٔرِو پروردگار سٕنٛز فرما بردٲری۔ یتھ اسلامس، یتھ سٲنِس دیٖنس، اتھ چھِ واریاہ قربٲنی لجمژ۔ اتھ چھُ حضور پاک صلی اللہ علیہ وسلم سٕنٛدِ خاندانُک خوٗن لوٚگمُت، اتھ چھُ حسین ابن علی رضی اللہ تعالیٰ عنہ سُنٛد خوٗن لوٚگمُت۔ مہ ژھٕنِو یہِ دیٖن ترٲیِتھ، مہ کٔرِو بے وفٲیی پروردگارس سۭتۍ، مہ کٔرِو بے وفٲیی رسول پاک صلی اللہ علیہ وسلمس سۭتۍ۔ چونکہ اسہِ چھُ وراثتس منٛز دیٖن میلیومُت، امے چھنہٕ اسہِ امہِ دیٖنٕچ قدر۔ اسہِ ما پیٚیہِ زانٛہہ قربٲنی دِنۍ؟ اسہِ ما پیٚیہِ زانٛہہ پنٕنۍ اولاد قربان کرٕنۍ؟ اسہِ ما پیٚیہِ زانٛہہ پنُن مال قربان کرُن؟ امے مٔشرو اسہِ دیٖن، امے مٔشرو اسہِ قرآن، امے مٔشرو اسہِ اللہ رب العزت، امے مٔشرو اسہِ رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ وٕنکٮ۪ن چھِ سٲنۍ جوان ریش تھاونس منٛدچھان، ٹوپہِ کلس پٮ۪ٹھ تھاونس چھِ منٛدچھان، قمیٖض یزار لاگنس چھِ منٛدچھان، کیازِ کہِ لُکھ ونن، تۄہہِ چھُو بُجرس منٛز پان ژھُنمُت۔ مگر یاد تھٲیِو جوانو، اسہِ چھنہٕ یہِ زندگی لُکن خۄش کرنہٕ خٲطرٕ میلیمٕژ کینٛہہ۔ تیٚلہِ کمہِ خٲطرٕ چھِ میلیمٕژ؟ فرماوان اللہ تعالیٰ، الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا۔ اللہ تعالیٰ چھُ فرماوان، مےٚ دِژوٕ یہِ زندگی، مےٚ دیُتوٕ یہِ موت امہِ موٗجوٗب تاکہِ بہٕ وٕچھِ تۄہہِ منٛز کُس کرِ نیک عملہٕ۔ یُس یہِ زندگی اللہ تعالیٰ سٕنٛز فرما بردٲری منٛز گُزارِ، سُے چھُ کامیاب، اور ییٚمۍ یہِ زندگی غفلتس منٛز گُزٲر، سُہ چھُ ناکام۔ سیدنا عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ کران روایت کہ قیامت دۄہ یی اکھ انسان کھڑا کرنہٕ۔ اللہ رب العزت دی أمِس حکم، اللہ رب العزت دی حکم کہ یہِ ترٲیہُن نارس منٛز، یہِ ترٲیہُن جہنمس منٛز۔ سُہ شخص کرِ عرض، یا باری تعالیٰ، مےٚ کُس خطا چھُ، مےٚ کُس گۄناہ چھُ کوٚرمُت؟ اللہ تعالیٰ فرمایس، نماز اوسُکھ نہٕ وقتس پٮ۪ٹھ پران کینٛہہ، بیٚیہِ اوسُکھ میٲنۍ قسم اپُز ہاوان۔ مسلمانو، با ایمانو، شیطانن کوٚر أکِس سجدس انکار۔ شیطانن کوٚر أکِس سجدس انکار، لعنت ژھٕنِس اللہ تعالیٰ ہن نٲلۍ۔ دۄہس منٛز کۭتہن سجدن چھِ أسۍ انکار کران، کۭژاہ نافرمٲنی چھِ أسۍ کران اللہ رب العزت سٕنٛز، کوتاہ ٹایم چھُ أکِس نمازِ لگان؟ اگرے حساب کرو، 15 منٹ تھاوو أکِس نمازِ، سُہ گوٚو ٹوٹل 1.5 گھنٹہٕ۔ 24 گھنٹن منٛز چھُ اَسہِ 1.5 گھنٹہٕ رب العالمین سٕنٛدِس دربارس منٛز گُزارُن، رب العالمین سٕنٛدِس گرس منٛز گُزارُن۔ اگر نہٕ أسۍ 24 گھنٹن منٛز 1.5 گھنٹہٕ تہِ گُزارو رب العالمین سٕنٛدِس گرس منٛز، تیٚلہِ کیٛاہ فٲیدٕ آو سون زِندٕ روزُن؟ مسلمانو، با ایمانو، پننٮ۪ن اولادن دِیِو دیٖنٕچ تربیت۔ یِتھ پٲٹھۍ دُنیہٕچ تعلیٖم پٮ۪ٹھ دباو چھُو ہوٚکھ کران، یِتھے پٲٹھۍ کٔرِہُکھ اسلٲمی تعلیٖم پٮ۪ٹھ دباو۔ یہِ دُنیاہُک علم، یہِ چھُ ٹیمپرری، یہِ چھُ ختم گژھن وول۔ یِم ناز نخرٕ، یہِ دولت، یِم بجہِ بجہِ بلڈنگ، یِم چھنہٕ تور سۭتۍ وسان کینٛہہ۔ تور چھِ سۭتۍ وسان نماز، تور چھِ سۭتۍ وسان قرآن پاکٕچ تلاوت، تور چھِ سۭتۍ وسان اللہ تعالیٰ سٕنٛز فرما بردٲری۔ مہ کٔرِو پنُن وقت موبایل فونن پٮ۪ٹھ برباد۔ یہِ سوشل میڈیا، یہِ چھُ دجٲلی فتنہٕ۔ مہ گٔژھِو اتھ دجٲلی فتنس منٛز گرفتار۔ وٕنکٮ۪ن چھِ لۄکٹٮ۪ن لۄکٹٮ۪ن بچن یوٗٹیوب چینلہٕ یِوان بناونہٕ اور یِم چھِ میوٗزک یِوان ہیٚچھناونہٕ۔ سُہ میوٗزک یُس زن حرام چھُ سانہِ خٲطرٕ آمُت کرنہٕ، یتھ مُتعلق زن فرموو حضور پاک صلی اللہ تعالیٰ علیہ وسلمو کہ بہٕ آوُس یتھ دُنیاہس منٛز یِہوٚے میوٗزک ختم کرنہِ۔